ٲس بہٕ چھُس روزان کوہرِ لنٛگیٹَس چھِ یِوان کُپوٲرِس سۭتۍ تہٕ عرضہٕ تہٕ واریاہ کالَس مالہِ ٲس لگ بگ جٹھ اوس گوٚمُت بٮ۪مار حظ تہٕ پَتہٕ ٲس بارہمولہ تہٕ گژھُن حظ تَلہٕ کَنٛڈ باغ حظ تِمو حظ سُنٛد ڈاکٹر صٲبُن تہِ حظ گژھِ أمِس علاج تہٕ تُہۍ نیوٗن یہِ ہٮ۪ڈوَن شیٖرَن باغ سُہ گٔیَس لگ بگ 2-3 ریٚتھ حظ کِراے تہِ حظ لٔج ساس زٕ ساس 3-3 ساس چَکرَس حظ اِنسانَس تیٖژ توٚر نہٕ ییٚتہِ کیٚنٛہہ حظ بہٕ چھُس پَتہٕ گژھان مٔنٛزۍ پَتہٕ دَپان یَتھ کیٛاہ گژھِ بہرحال پنٛنِس یَتھ اِمامَس اِمام چھُنہٕ حظ یِمَن حظ کہِ تُہۍ کٔرِو تھوڑا مَتھا وَتھا حظ تہٕ اللہ تعالیٰ پَنُن مَسلہٕ کیٛازِکہِ بہرحال آز چھِ أکِس صُبحَس آسہِ کیٛازِ اللہ تعالیٰ چھِ دیُن پَگاہ تٔتھۍ کیٛازِکہِ حظ بہٕ ہٮ۪کان کٔرِتھ کیٚنٛہہ کیٛازِ مےٚ چھِ سُہ حظ زاہَتھ منٛز گوٚمُت یہِ وَرٕ تہٕ یہِ دۄہ حظ یہِ کَرنہٕ ہِش حظ گٔے پَتہٕ حظ گوٚو دۄد وَرٕ تہٕ پَتہٕ سورُے اِنسچوٗٹ کَرُن اوس کِنۍ اَتھ حظ اَتھ پیوٚو نوٚو ماز حظ لاگُن سُہ 2010 منٛز حظ تہٕ پَتہٕ حظ وَرٕ حظ تہٕ تَمہِ پَتہٕ کٲم زیادٕ کِہیٖنۍ حظ اَسہِ حظ چھِ زٕ تہٕ بیٚیہِ چھِ زٕ حظ تِمَن أمِس بٲیِس حظ بَس 2-3 پَتہٕ حظ چھِ مطلب حظ پَتہٕ ٲس مےٚ دِوان اورٕ رۄپیہِ 10 پَتہٕ ٲس رۄپیہِ 10 سۭتۍ دَوا تہٕ لَگان حظ دَوا تہٕ پھٔلۍ تہِ حظ کیٛازِ پیشَنٹَس منٛز گوٚو ڈاکٹر دَوا کھیوٚن لَگ حظ تہٕ 100 حظ 60 حظ تہٕ تَمہِ موٗجوٗب حظ پیٚیہِ سورُے اِنسچوٗٹ منٛز تہٕ حظ تَتھ حظ دوٚپ بہٕ اَسہِ چھِ 500 لَگان تہٕ بہٕ کَتہِ اَنہٕ 500 پَتہٕ حظ گوٚو بہٕ واریاہ پریشان حظ نہ تَمہِ طریٖقہٕ کہِ اگر پونٛسہٕ آسَن ییٖژ پریشٲنی بہٕ زٕ بہٕ حظ بہرحال کَرٕہَن یُتھ موج أسۍ حظ گٔے 3 ہَتھ آز پَکان سوٗر تِمَن تہِ سوٗر تہِ مول تہِ اَسہِ حظ گوٚو واریاہ علاج کَران تہٕ یورٕ سوٗر تھوٚو وُرتھا کِہیٖنۍ خاندار بِچور کَران دوس چھِ کَران ژیٖر حال شُہ چھُم تہٕ کَرو سُے وَن حظ تہٕ کَرے اَسہِ اَمہِ موٗجوٗب ژاک دَپے یِمَن یِم علاج أمِس چھُ کینسَر تہٕ أمِس چھِ تَتہِ اَتھ واریاہ پونٛسہٕ سونٛچاو اَسہِ اورٕ لٔگۍ أمِس واریاہ پونٛسہٕ 30,000 لٔگۍ أمِس سُرِن اَسہِ جمع کٔرِتھ یِم لٔگۍ اَسہِ أمِس سٲری أمِس وۄنۍ چھِ اَسہِ پَگاہ آپریشَن أمِس کَرُن تہٕ وۄنۍ چھِنہٕ آز پونٛسَے کینٛہہ چھِ نوتوان اَکھ أمِس أمِس چھِ نٔرٕس وۄنۍ گوٚژھ حظ ییٚتہِ شُرۍ چھُم شُرۍ 3 لَچھ وۄنۍ کیٛاہ وۄنۍ گوٚژھ حظ کَمایہِ یہِ حظ کَرُن أسۍ چھِ اَمی موٗجوٗب تہٕ أسۍ تھاوا تھا کینٛہہ تہٕ مےٚ چھُ وٕنکیٚس یہِ ہَش موج بہٕ ما سَن اگر بہٕ أمِس دَگ تھوڑا پانَس دَگ أمِس لاگہِ تُہۍ کٔرِو کوٗشِش تُہۍ ژھٲنِو گٲڑۍ رۄپیہِ لٲگِو